ییٚمہِ ساتہٕ یِمن مولوی صٲبن کانٛہہ ترٛیٚیِم شخص دعوت چھُ دِوان کُنہِ وازوانس پٮ۪ٹھ، اِکوٹے کھٮ۪وان، اِکوٹے۔ یہِ چھُ خطرناک مسلہٕ۔ یعنی ژٕ کِتھ پٲٹھۍ چھُکھ ترٛامہِ منٛز تیٚلہِ أمِس سۭتۍ؟ اتھ منٛز چھَنہٕ قباحت، یہِ چھُ واریاہ اصل۔ ییٚلہِ ژٕ دعوتس پٮ۪ٹھ أکسٕے ترٛامہِ منٛز، أکسٕے ہالس منٛز بتہٕ چھُکھ کھٮ۪وان، گۄناہ چھُنہٕ۔ مگر یِہوٚے بٲے بنٛدُت ہیٚچھنٲوۍزِ عوام۔ ہے، یہِ ما چھِ عٲلمن پانہٕ ؤنۍ اختلاف، اتھ ہا چھےٚ گُنجٲیش۔ مگر تُہۍ مہ گٔژھِو اختلاف لحاظہٕ منتشر کینٛہہ۔ أسۍ منتشر، یِم پانہٕ ؤنۍ متحد۔ یہِ چھُ خطرناک درس یتھ امتس۔ یہِ گوٚژھ ونُن کہِ بہٕ چھُس امام احمد بن حنبلس احترام کران، ابو حنیفہس احترام کران رحمت اللہ علیہ۔ بہٕ چھُسن امام ابو حنیفہ ساروی کھۄتہٕ امتس اندر، ائمہ اربعہ اندر ساروی کھۄتہٕ بوٚڑ امام مانان۔ شافعی ونن شافعیس۔ مگر ییٚمہِ ساتہٕ دیٖنس متعلق بہٕ سوال کرے، ژٕ گژھ ونُن، ما قال اللہ وما قال رسول اللہ۔ مولوی صٲب، یہِ ژےٚ پوٚرُتھ، تَلہٕ حض صحابن ہٕنٛز عمل چھا اتھ پٮ۪ٹھ روٗزمٕژ؟ ییٚلہِ یہِ منہج تۄہہِ نوجوانن تہِ بانیو، تیٚلہِ ہیٚکِو نہٕ تُہۍ تہِ منتشر گٔژھِتھ، تۄہہِ ہیٚکہِ نہٕ کٕہٕنۍ عٲلِم منتشر کٔرِتھ۔ کیٛازِ تۄہہِ چھُ اساس موٗجوٗد، تۄہہِ چھُ اساس صحیح کہِ قرآن چھُ دیٖن، حدیث چھُ دیٖن، صحابن ہٕنٛز عمل چھُ دیٖن۔ مسلک پرستی چھُ امتس کران تقسیٖم۔ امامن ہُنٛد احترام چھُ اسلامس قوت بخشان۔ یہِ کِتھ پٲٹھۍ ونہِ کانٛہہ شافعی، بہٕ چھُس پرٛٮ۪تھ کُنہِ مسلس اندر صحیح، یہ ممکن نہیں ہے۔ کانٛہہ ونہِ بہٕ چھُس حنبلی، پتہٕ ونہِ پرٛٮ۪تھ کانٛہہ کتھ چھِ میٲنۍ صحیح، ایسا ممکن نہیں ہے۔ کُنہِ تہِ جایہِ گژھِ اتھ معیار لگُن۔ کُنہِ تہِ مسلکس سۭتۍ پنُن پان منسوٗب کرن والہِ مےٚ ون، پیغمبر سُنٛد حدیث کتہِ چھُ صلی اللہ علیہ وسلم؟ قرآنِ مجیٖد اکھ تہِ پران، بیٛاکھ تہِ پران، اکھ دپان بہٕ چھُسے بیٚیہِ أمۍ سُنٛد فالوور، بیٛاکھ دپان نہ، أسۍ چھِنہٕ یہِ مانان، أسۍ گٔے فلٲنۍ مولوی سٕنٛدۍ فالوور۔ ہُہ تہِ پران قرآن، یہِ تہِ پران قرآن، پانہٕ مُمکِن کیٛاہ آسہِ یِمن حالت، مگر ییٚتہِ نوجوان دۄہ کھۄتہٕ دۄہ منتشر گژھان۔ یہِ چھُ سُہ نوجوانن ہُنٛد طبقہٕ، یِم دیٖن پسنٛد ییٚتہِ ماننہٕ یِوان، یِم نماز پران، دیٖنس سۭتۍ محبت تھاوان، تِم چھِ منتشر۔ یِم نہٕ مسجدٕے زانن، تِہُنٛد چھُنہٕ حالٕے وٕنکیٚن کینٛہہ۔ تِہُنٛد حال کیٛاہ وَنو، یُس نہٕ بیان یی ممبرن پٮ۪ٹھ کرنہٕ۔ یعنی دیٖندار، دیٖن پسنٛد، اسلام پسنٛد، اسلامس سۭتۍ محبت تھاون وول اور اسلامس پٮ۪ٹھ عمل کرن وول، یہِ تہِ چھُ منتشر۔ الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. نشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله صلى الله عليه وسلم، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، تٔمِس معبودِ برحقس سزاوار، ییٚمۍ اَسہِ نعمتِ اسلام اور نعمتِ ایمان سۭتۍ سرفراز فرمٲے۔ الحمدللہ۔ حمد و تعریف تٔمِس ذاتِ ذوالجلالس مستحق، ییٚمۍ سانہِ رشد و رہنمٲیی خٲطرٕ پنٕنۍ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ یِمو انتہٲیی مشقت تہٕ جدوجہد کٔرِتھ رۄب سُنٛد یہِ پیغام یتھ اُمتس برونٛہہ کنہِ پیش فرمو۔ اور پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھُ خالقِ کائنات سُنٛد بُنیٲدی طور یِہوٚے مُطالبہٕ کہِ یۄس ژےٚ وتھ قرآنِ مجیٖد ہایہِ، ییٚمہِ وتہِ ہٕنٛز نِشاندِہی کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یتھ وتہِ پٮ۪ٹھ گۄڈٕنِکۍ پکن وٲلۍ ٲسۍ صحابۃ الکرام رضوان اللہ علیہم اجمعین۔ یِہوٚے وتھ کر اختیار، یِہوٚے چھُ رۄب سُنٛد مُطالبہٕ۔ أتھۍ اندر چھُ انسان سٕنٛز پرٛٮ۪تھ کانٛہہ کامیٲبی، چاہے تہِ کامیٲبی دُنیاہس سۭتۍ تعلق ٲسۍتن تھاوان یا ٲخرتس سۭتۍ۔ یِہوٚے چھُ سُہ اسلامُک پیغام، ییٚمہِ سۭتۍ پوٗرٕ اُمت اتحاد اور اتفاقس اندر ہیٚکہِ روٗزِتھ۔ یِہوٚے چھُ سُہ پیغام اور عملہِ ہٕنٛز وتھ، یۄس اُمتس اندر مسلک بٲزی، فرقہٕ پرستی ختم ہیٚکہِ کٔرِتھ۔ تِکیٛازِ قرآنِ مجیٖدن چھِ اَمہِ وَتہِ ہٕنٛز نِشاندِہی بالکل واضح کٔرمٕژ۔ وضاحتٕے یٲژ نہٕ، بلکہِ رۄبن چھُ مُطالبہٕ کوٚرمُت، ژٕ آس پرٛٮ۪تھ وقتہٕ، پرٛٮ۪تھ نٮ۪مازِ اندر، بلکہِ پرٛٮ۪تھ نٮ۪مازِ ہٕنٛزِ پرٛٮ۪تھ رکٲژ اندر رۄبس یِہوٚے دُعا منٛگان، اهدنا الصراط المستقيم۔ پروردگار، بہٕ یوت نہٕ، یہِ چھُ پوٗرٕ اُمت خٲطرٕ دُعا۔ رۄب، اسہِ ہاو صراط مستقیم۔ اگر اللہ تعالیٰ ہن صراط مستقیمُک یہِ دُعا قبوٗل کوٚر، تیٚلہِ روزِ نہٕ مسلک بٲزی، نہ روزِ فرقہٕ پرستی۔ تِکیٛازِ صراط مستقیم آسہِ اَکٕے۔ یہِ چھےٚ سیٚز، یہِ چھےٚ وسیع وَتھ۔ اَوَے چھُ اَسہِ آمُت وننہٕ کہِ ییٚلہِ دُعا منٛگکھ، اَتھ ٲسۍ منٛگان، صراط الذين أنعمت عليهم۔ رۄب، صراط مستقیم، مگر سۄ صراط مستقیم، تِہنٛز سۄ صراط مستقیم، یِم اتھ وتہِ تہٕ اتھ نقشِ قدمس پٮ۪ٹھ پٔکۍ اور ژےٚ نوٲزتھکھ تِم پننہِ انعامہٕ سۭتۍ۔ ییٚمہِ ساتہٕ یہِ قرآنِ مجیٖد نٲزِل اوس گژھان، آیاتِ کریٖمن ہُنٛد نزوٗل اوس گژھان، تَمہِ ساتہٕ ٲس واضح اَکٕے جماعت مُسلمانن۔ ییٚلہِ قرآن نٲزِل اوس گژھان، محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز نبوتٕکۍ 23 ؤری، ییٚمۍ شخصن تٔمۍ سٕنٛز دعوت قبوٗل کٔر، ییٚمۍ نبوتس تہٕ رسالتس پٮ۪ٹھ ایمان اوٚن، سۄ چھےٚ صحابن ہٕنٛز جماعت۔ اوے ٲسۍ بیان کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یتھ صراط الذين أنعمت عليهم، اتھ آیہ کریمس کرو أسۍ تھوڑا وسعت سان تشریح۔ تِکیٛازِ بُنیٲدی طور اگر أزکِس مُسلمانس قرآنُک یِہوٚے نقطہٕ یی سمجھ، نوجوان سمجھِ یہِ صراط الذين أنعمت عليهم کم لوٗکھ، یہِ گژھِ نہٕ فِکرن اندر ہرگز تقسیٖم۔ یہِ ہیٚکہِ نہٕ زٕہٕنۍ مسلکن اندر تقسیٖم گٔژھِتھ، بلکہِ أمۍ سٕنٛدٮ۪ن چشمن برونٛہہ کنہِ روزِ سُے نقشِ قدم کہِ صراط الذين أنعمت عليهم۔ رۄب، مےٚ ہٲوزِ سۄے صراط تِمن لوٗکن ہٕنٛز، یِمن پٮ۪ٹھ ژےٚ پنٕنۍ انعامات فرمٲیِتھ، انعامات کٔرِتھ۔ گوٚو، یہِ جماعت چھِ یہِ گُزریمٕژ۔ ییٚلہِ أسۍ وَنان صحابن ہُنٛد منہج، رضوان اللہ علیہم اجمعین، وَتھ روزِ کُنی۔ تِکیٛازِ صحابن ہٕنٛز جماعت چھےٚ سۄ، یِمو ڈائریکٹ قرآن مجیٖد روٚٹ محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن ہٕنٛز جماعت چھےٚ سۄ، یِمو پانہٕ قرآن مجیٖدُک تفسیٖر روٚٹ محمد رسول اللہ۔ صحابن ہٕنٛز جماعت چھےٚ سۄ، اگر تِمن کُنہِ جایہِ سوال اوس ذہنس اندر کھڑا گژھان، آیات قرآنن متعلق، عملہِ متعلق، معاملاتن متعلق، تِمن ٲس نہٕ کُنہِ جایہِ کٲنٛسہِ مُفتیَس کُن رجوع پٮ۪وان کرُن۔ تِم ٲسۍ ڈائریکٹ امہِ سوالُک جواب رٹان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہیٚکہِ صراط مستقیم ٲسِتھ۔ اوے ٲسۍ بیان کران حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، فرماوان ٲسۍ، من كان مستنا فليستن بمن قد مات۔ یُس یہِ راہِ ہدایت چھُ پننہِ زندگی اندر یژھان اختیار کرُن۔ مےٚ چھُ سوشل میڈیاہس پٮ۪ٹھ اکھ شخص ونان، بٕے چھُسے صحیح، باقٕے سٲری غلط۔ بیٛاکھ سکالر چھُ ممبرس پٮ۪ٹھ کھسان، یہِ چھُ ونان، سٲری غلط، حقس پٮ۪ٹھ چھُس بہٕ خٲلی اکھ انسان یا میٲنۍ جماعت۔ یہِ بوزن وول، مسجد منٛز اژن وول، موبایل اتھس منٛز رٹن وول نوجوان، یہِ چھُ پریشان۔ سٲری چھِ ونان، بہٕ چھُس صحیح، باقٕے غلط۔ کُنہِ تہِ جایہِ گوٚژھ اتھ فکرِ ٹھہراو لگُن، کانٛہہ معیار گوٚژھ قٲیِم گژھُن۔ ابن عمر رضی اللہ تعالیٰ عنہ فرماوان، یُس راہِ مستقیم چھُ یژھان زندگی اندر اختیار کرُن، تیٚلہِ رٔٹِن تِہنٛزٕے وتھ۔ ذہنس اندر تھٲیِو، یہِ کلام چھُ کران حضرت عبداللہ بن عمر، عمر ابن الخطاب سُنٛد فرزند رضی اللہ تعالیٰ عنہ۔ اگر کانٛہہ سکالر کرِ ہے، اتھ پٮ۪ٹھ اوس سونٛچُن، کتھ کوٚت واتہِ۔ یہِ ما چھُ پننہِ جماعتٕچ کتھ کران، یہِ ما چھُ پننہِ مسلکٕچ ترجمٲنی کران۔ اگر کانٛہہ امام ونہِ ہے، بیٛاکھ ونہِ ہے، بہٕ چھُس نہٕ یہِ امام فالو کران، بہٕ چھُس فلٲنۍ مسلک۔ مگر یہِ چھُ سۄ شخصیت ذکر کران یہِ کلام، ییٚمہِ ساتہٕ نہ مسلکن ہُنٛد تضاد اوس، نہ ٲسۍ علماء مختلف اختلافن اندر بٹیمٕتۍ۔ یہِ چھُ صحابن ہٕنٛدِ زمانٕچ نشاندہی یِوان کرنہٕ۔ فرمان ٲسۍ، اگر کانٛہہ راہِ مستقیم چھُ یژھان تلاش کرُن، کٔرِن تلاش، مگر یہِ راہِ مستقیم ژھٲنٛڈِن از۔ کُس چھُ ممبرس پٮ۪ٹھ کھسان، کُس چھُ سوشل میڈیاہس پٮ۪ٹھ کھسان؟ راہِ مستقیم کر تلاش تِہنٛز، یِم ییٚمہِ دُنیا درٛامٕتۍ چھِ۔ یا سبحان اللہ۔ یِم ییٚمہِ دُنیا چھِ درٛامٕتۍ۔ از گٔے 1450 ؤری۔ اگر اَتہِ کلام ختم گٔیو، تیٚلہِ ٲسۍ مےٚ تہِ یِم تلاش کرٕنۍ، یِم کر درٛاے۔ کیٛاہ چھُ مُراد کہِ یِم ییٚمہِ دُنیا درٛاے؟ مگر عبداللہ بن عمر رضی اللہ تعالیٰ عنہن کٔر اتھ پانے تشریح۔ فرما کہ اولئک اصحاب محمد صلی اللہ۔ اگر راہِ مستقیم چھےٚ اختیار کرٕنۍ، مہ وَن کُس سکالر کیٛاہ چھُ ونان، اتہِ گژھکھ پریشان۔ کُس حقُک دعویٰ چھُ کانٛہہ مولوی صٲب ممبرس پٮ۪ٹھ کران، اتہِ گژھکھ پریشان۔ ژٕ رسکھ تِہُنٛد منہج، یِم ییٚمہِ دُنیا درٛامٕتۍ چھِ بُنیٲدی۔ مگر پانے فرمووُکھ، ییٚمہِ دُنیا درٛامُت کیٛاہ چھُ میون مقصد؟ فرمووُکھ، تِم چھِ محمد عربی صلی اللہ علیہ وسلم صحابہ۔ امہِ پتہٕ فرمووُکھ، کانوا خیر هذه الامہ۔ پیغمبر سٕنٛدِ اُمت منٛز ٲسۍ ساروی کھۄتہٕ بہتر کم؟ صحابۃ الکرام۔ اور یہِ چھُ سۄ تیٖژ زبردست مضبوٗط کلام۔ کٲنٛسے چھُنہٕ اختلاف اتھ اندر۔ اُمتس اندر چھُ مفسرین گُزریمٕتۍ رحمت اللہ علیہ، فقہاء کرام، علماء عظام، بٔڑۍ بٔڑۍ امام رحمہم اللہ۔ مگر یتھ پٮ۪ٹھ چھُ سارنٕے اتفاق، بہتر جماعت چھِ ٲسمٕژ اُمتس اندر صحابن ہٕنٛز جماعت۔ تِکیازِ تِہنٛدِس دورس اندر اوس قرآن مجید نٲزِل گژھان۔ تِم ٲسۍ قرآن مجید ہیٚچھان پیغمبر کریمس نِش براہ راست۔ تِمن ییٚلہِ استفسار تہٕ سوال اوس وۄتھان، تِم ٲسۍ جواب رٹان پیغمبرس نِش صلی اللہ۔ ساروی کھۄتہٕ بٔڑ تِہنٛز اخلٲقی تربیت اوس پانہٕ کران محمد رسول اللہ۔ فرماو، کانوا خیر هذه الامہ۔ صحابہ اگر بہتر وتھ چھِو لوٗکو اختیار یژھان کرٕنۍ، تیٚلہِ کٔرِو صحابن ہٕنٛز وتھ اختیار۔ تِکیازِ ییٚمہِ اُمتٕکۍ ساروی کھۄتہٕ بہتر لوٗکھ کم چھِ ٲسمٕتۍ؟ صحابہ۔ وَأَبَرُّهَا قُلُوبًا۔ ساروی کھۄتہٕ نیک دل چھِ ٲسمٕتۍ ییٚمہِ اُمتٕکۍ صحابہ۔ وَأَعْمَقُهَا عِلْمًا۔ ساروی کھۄتہٕ گہرٕ علم چھُ اوسمُت صحابن۔ چھُ زبردست نقطہٕ۔ اکھ گوٚو أَبَرُّهَا، بہتر ٲسۍ صحابہ۔ دِلہٕ لحاظ ٲسۍ نیک ساروی کھۄتہٕ صحابہ۔ کیازِ پیغمبر اوسُکھ تربیت کران صلی اللہ علیہ وسلم۔ فرمووُکھ نہ، أَعْمَقُهَا عِلْمًا۔ گہرٲیی لحاظ یُس علمٕچ گہرٲیی گژھِ آسٕنۍ، سۄ ساروی کھۄتہٕ گہرٲیی چھِ ٲسمٕژ علمٕچ صحابن۔ کیازِ؟ مےٚ چھُ پوٚرمُت دارالعلومس اندر۔ بہٕ چھُس دارالعلومس اندر 30 ؤری برونٛٹھ ژامُت۔ میون استاد تہِ چھُ کُنہِ دارالعلومسٕے اندر پوٚرمُت، مےٚ برونٛٹھ 20 ؤری۔ علم چھُ تٔمِس تہِ اَسہِ نِش تہِ کوٚرُن منتقل علمٕے۔ مگر یِمن استاد آسہِ محمد رسول اللہ۔ أَعْمَقُهَا عِلْمًا۔ یہِ کُس قول تھٲیزیو ذہنس اندر، یہِ عبارت چھُ مےٚ نقل کران، یہِ کٔمۍ چھُ بیان کٔرمٕژ؟ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ۔ کٲنٛسہِ امامن نہٕ۔ كانوا خير هذه الأمة أبرها قلوبا وأعمقها علما۔ علمٕچ گہرٲیی چھِ اُمتس منٛز کمن ٲسمٕژ؟ صحابن۔ یِمن پیغمبر استاد آسہِ، تِم ہٮ۪کہٕ نہٕ قرآنس بہتر تشریح کٔرِتھ کِنہٕ أزیُک عٲلم ہیٚکِس کٔرِتھ۔ امہِ پتہٕ فرمووُکھ کہِ أقلها تكلفا۔ صحابن ہٕنٛز زندگی چھِ علمہٕ سۭتۍ بٔرِتھ ٲسمٕژ، مگر زندگی ٲسمٕژ چھکھ واریاہ سیوٚد تہٕ سادٕ۔ قوم، فرمووُکھ صحابن ہٕنٛز جماعت، یہِ چھُ سُہ قوم یتھ اُمتس اندر گُزریومُت۔ اختارهم الله لصحبة نبيه، یِم پانہٕ ژٲرمٕتۍ ٲسۍ خالقِ کائناتن۔ اکھ اکھ نقطہٕ بوٗزِو، اُمتٕکۍ ساروی کھۄتہٕ بہتر لوٗکھ، دِلہٕ لحاظہٕ ساروی کھۄتہٕ نیک، علمہٕ لحاظہٕ ساروی کھۄتہٕ گہرٲیی، زندگی سیوٚد تہٕ سادٕ۔ امہِ پتہٕ فرمان عبداللہ بن عمر رضی اللہ تعالیٰ، یہِ چھےٚ صحابن ہٕنٛز سۄ جماعت یۄس پانہٕ ژٲرمٕژ ٲس خالقِ کائناتن پیغمبر سٕنٛدِ رفاقت خٲطرٕ صلی اللہ علیہ وسلم۔ ونقل دينه۔ ابن عمر فرماوان، یہِ جماعت ژٲر خالقِ کائناتن پیغمبر سٕنٛدِ خٲطرٕ پانے۔ یہِ دیٖن واتناونہٕ خٲطرٕ یِم ہسا گژھن علمہٕ وٲلۍ آسٕنۍ، تقویٰ وٲلۍ آسٕنۍ، صاحبِ کردار آسٕنۍ، یِم دِل پاک تہٕ نیک آسن۔ تِکیازِ یِمن چھُ یہِ اسلامُک دیٖنُک امانت اُمتس کُن منتقل کرُن۔ گوٚو دیٖن کٔمۍ کوٚر منتقل؟ صحابو۔ قرآن کٔمۍ واتنوو؟ صحابو۔ امہِ پتہٕ فرموو کہِ فتشبهوا بأخلاقهم وطرائقهم۔ لوکو، یِنہٕ والیو لوکو، یِم قیامتس تام یِن، تۄہہِ چھُسو ونان، مسجد عثمانس اندر بیہنہٕ والیو تۄہہِ۔ فرمووُکھ، ییٚمہِ ساتہٕ پنٕنۍ اخلاق آسیو بناوُن، گژھِو صحابن ہٕنٛز سیرت پٔرۍزیو۔ اگر زندگی آسیو گُزارٕنۍ تِتھے پٲٹھۍ یِتھ پٲٹھۍ صحابہٕ ٲسۍ زندگی بسر کران، اگر پنُن دیٖن سوارُن آسیو، صحابن کُن ٲسۍزیو رجوع کران، رضوان اللہ علیہم اجمعین۔ فرموو، كانوا على الهدى المستقيم، تِکیازِ صراط مستقیمس پٮ۪ٹھ کم چھِ ٲسمٕتۍ؟ صحابہ۔ امہِ پتہٕ فرمووُکھ یِم کلام صحابن متعلق، فرمووُکھ، والله رب الكعبة، یہِ سارے قصہٕ ونان مےٚ چھُ گواہ اتھ خالقِ کائنات۔ یِم صحابن متعلق مےٚ تۄہہِ کلام ؤنو، مےٚ چھُ کعبُک خدا گواہ، یِہوٚے چھُ صحیح۔ یا سبحان اللہ۔ اگر أزیُک مُسلمان 1400 ؤری برونٛٹھ پتھ گژھِ، مےٚ چھُ دیٖن رٹُن سُہ یُس قرآنن بیان کوٚر۔ مسلکی تضادٕے گژھن ختم ییٚتہِ۔ مولوی ہیٚکہِ نہٕ پننہِ مسلکٕچ تہٕ دارالعلومٕچ ترجمٲنی ممبرس پٮ۪ٹھ کٔرِتھ۔ ییٚلہِ مےٚ دیٖن رٹُن آسہِ، بہٕ وٕچھِ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُ فرمومُت۔ بہٕ کرٕ مولوی صٲبس تہِ یِہوٚے مُطالبہٕ۔ ییٚلہِ مےٚ دیٖنٕچ کتھ آسہِ رٹٕنۍ، بہٕ دِمہٕ نہٕ مولوی صٲبس مسلکٕچ ترجمٲنی کرنہٕ، پننہِ فِکرِ ہٕنٛز خدمت کرنہٕ۔ ییٚلہِ ممبرس پٮ۪ٹھ کھڑا گژھِ، مےٚ گژھِ مُطالبہٕ آسُن، ژٕ گژھکھ پرُن ما قال اللہ وما قال رسول اللہ صلی اللہ علیہ وسلم۔ مسلک مۄکلہِ، امامن ہُنٛد احترام روزِ موجود۔ فرق چھِ، اکھ گوٚو امامن ہُنٛد احترام، بیٛاکھ گٔے مسلک پرستی۔ مسلک پرستی چھِ اُمتس کران تقسیٖم۔ امامن ہُنٛد احترام چھُ اسلامس قوت بخشان۔ یہِ کِتھ پٲٹھۍ ونہِ کانٛہہ شافعی، بٕے چھُس پرٛٮ۪تھ کُنہِ مسلس اندر صحیح، یہ ممکن نہیں ہے۔ کانٛہہ ونہِ بہٕ چھُس حنبلی، پتہٕ ونہِ پرٛٮ۪تھ کانٛہہ کتھ چھِ میٲنۍ صحیح، ایسا ممکن نہیں ہے۔ کُنہِ تہِ جایہِ گژھِ اتھ معیار لگُن۔ کُنہِ تہِ مسلکس سۭتۍ پنُن پان منسوٗب کرن والہِ مےٚ ون پیغمبر سُنٛد حدیث کتہِ چھُ صلی اللہ علیہ وسلم؟ یہِ اوس صحابن اندر اوس نا اختلاف بعض مسائلن منٛز۔ اکھ اہم نقطہٕ کرٕ بہٕ تۄہہِ ذِکر۔ ییٚتہِ چھُ پرٛٮ۪تھ کانٛہہ شخص ممبر، یِتھ پٲٹھۍ بہٕ چھُس ممبرس پٮ۪ٹھ، مگر وٕنکٮ۪ن چھِ ممبر واریاہ، اور یہِ چھُ خطرناک دور۔ وٕنکٮ۪ن چھُ گرس اندر کُنُے زوٚن شخص کُرسی پٮ۪ٹھ بِہِتھ، امہِ پتہٕ چھُس بٕتھِ کیمرہ لٔگِتھ، یہِ چھُ ریکارڈ کران پنٕنۍ کلام۔ یہِ چھُنہٕ کُنہِ یتھ ممبرس پٮ۪ٹھ کِہیٖنۍ۔ اور امہِ پتہٕ چھُ پنُن ریکارڈ تراوان عوامس منٛز۔ کیازِ؟ اصل ارادٕ گوٚژھ آسُن، ہے، میانہِ کتھِ سۭتۍ گوٚژھ دیٖن پھٔہلُن۔ ہے، دیٖن پھٔہلِتھ گوٚژھ لوٗکھ پانہٕ ؤنۍ مُتحد گژھٕنۍ۔ یہِ چھا مقصد؟ یہِ نوجوان بوزِ میٲنۍ یہِ کلپ، أمِس چھِ واریاہن مسٲیلن ہُنٛد وٕنکٮ۪ن سامنہٕ۔ أمۍ سُنٛد ایمان گوٚژھ مضبوٗط روزُن۔ أمۍ سٕنٛدِس ایٖمانس چھُ نیٚبرٕ کنہِ خطرٕ۔ أمۍ سٕنٛدِس امانتس چھُ امتحان۔ یہِ چھُ پننہِ چشمہٕ یژھان محفوٗظ تھاوُن، مگر مُشکِل چھُ۔ مگر میانہِ امہِ خطبہٕ سۭتۍ گوٚژھ یہِ توکل ربس پٮ۪ٹھ ہیٚچھُن کرُن۔ أمِس گوٚژھ ایٖمان مضبوٗط گژھُن، تاکہِ یہِ ہیٚکہِ پننِس رزقس حفاظت کٔرِتھ، حلالس حفاظت کٔرِتھ، کردارس حفاظت کٔرِتھ، عصمتس حفاظت کٔرِتھ۔ مگر سانٮ۪ن یِمن تقریٖرن ہٕنٛدۍ نتیٖجہٕ چھِ، أسۍ چھِ دۄہ کھۄتہٕ دۄہ تقسیٖم گژھان۔ بہٕ ہسا فلٲنۍ عٲلمہٕ سُنٛد فالوور، تٔمِس ورٲے چھُے نہٕ مےٚ کٲنٛسہِ ہُنٛد وٮ۪پان۔ یہِ چھِ أزِکۍ جوان ونان۔ امیُک معنی گوٚو، أمۍ خطابن بنووُکھ ژٕ کٲنٛسہِ ہُنٛد فدوی، مگر دیٖن سمجھونکھ نہٕ کینٛہہ۔ یہِ فکر چھِ اَسہِ نوجوانس، یہِ چھُ ونان، ییٚمِس بہٕ فالو کران چھُس، میونُے شیخ تہٕ عٲلِم چھُ صحیح، باقٕے سٲری غلط۔ یہِ زہر کٔمۍ ترٛوو یتھ اُمتس اندر؟ قرآن گژھِ نا سارنٕے مُتحد کرُن؟ قرآن مجید گژھِ نا سارنٕے، ییٚلہِ پرو، یہِ گوٚژھ نا اتحاد پٲدٕ کرُن؟ ہُہ مولوی صٲب تہِ پران قرآن، یہِ تہِ پران، مگر تقسیٖم دۄہ کھۄتہٕ دۄہ گژھان، تقسیٖم در تقسیٖم۔ صحابن منٛز تہِ چھِ بسا اوقات اختلاف روٗدمٕتۍ۔ تمِچ سٲبقہٕ مثال ؤنۍ مےٚ کہِ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، تٔمۍ کوٚر سوال ابو موسیٰ اشعریَس، دوٚپنَس، ہے، یُس اجازت مسلہٕ چھُ، مےٚ چھُنہٕ بوٗزمُتُے یہِ۔ گواہ اننوو عمر ابن الخطابن حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ مگر صحابن اگر کُنہِ مسلس اندر بے خبری ٲس، تِم ٲسیا پانہٕ ؤنۍ اختلافُک شکار گژھان؟ قرآن نا کرِ نہٕ اختلافُک شکار امتس۔ یِم ہا چھِ تِم لوٗکھ یِمن بُنیٲدی مقصد چھُ اختلاف۔ ناو ٲسۍتن تِم پننِس پانس خبر کیٛاہ تہِ ونان۔ کتھ مسلکس سۭتۍ چھُکھ منسوٗب پنُن پان کران؟ کتھ جماعتس سۭتۍ چھُکھ پنُن پان منسوٗب کران؟ ژٕ وٕچھ چانہِ دعوتُک اثر کیٛاہ چھُ امتس پٮ۪ٹھ۔ یہِ چھا میانیو کلامو تہٕ کِرپو سۭتۍ متحد گژھان کِنہٕ منتشر گژھان؟ أسۍ چھِ خۄش گژھان، ہے، میٲنۍ فالوور چھِ واریاہ لُکھ۔ ییٚلہِ میٲنۍ کلپ چھِ وسان بازرس اندر، ساسہٕ بٔدۍ لُکھ چھِ بوزان گھنٹس اندر۔ یہِ چھِ واریاہ خوشی گژھان اَسہِ۔ مگر یہِ گژھِ آسُن لوٗکن ہٕنٛدٮ۪ن ذہنن پٮ۪ٹھ کیٛاہ اثرات چھُکھ ژٕ مرتب کران۔ اہم چیٖز چھُ سُے۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ۔ بیٚیہِ طرفہٕ رٔٹِون حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ۔ واریاہن مسائلن اندر چھُ یِمن اوسمُت اختلاف۔ نے، بہٕ چھُس یہِ اکھ نوٚو نۄقطہٕ یژھان ونُن، ییٚمہِ ساتہٕ أسۍ ونان چھِ، "صراط الذین انعمت"، پروردگار، مےٚ ہٲوۍ زِ صحابن ہٕنٛز وتھ۔ یا سبحان اللہ، کمن ہٕنٛز وتھ؟ صحابن ہٕنٛز۔ تِکیازِ تِمنٕے اوس پیغمبر پانہٕ پرناوان، تِمنٕے اوس پیغمبر ڈائریکٹ تربیت کران۔ تِمن ٲسۍ سوالات وۄتھان، تِہنٛدٮ۪ن سوالن اوس جواب دِوان محمد رسول۔ پیور دیٖن آسہِ یِمنٕے نِش۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، بیٚیہِ زید بن ثابت رضی اللہ۔ واریاہن مسائلن اندر اوس یِمن اختلاف۔ اختلافس چھِ سبب پنٕنۍ آسان۔ بسا اوقات اوس کٲنٛسہِ صحابیس حدیث ووتمُت، بیٚیِس صحابیس ووت۔ یِتھے چھِ واریاہ علماء لیکھمٕتۍ اسباب اختلاف۔ مگر یِم اختلاف تہِ ٲسۍ نہٕ ماے محبتس کمی دِوان یِم نہٕ کینٛہہ۔ صحابن بعض مسائلن اندر اختلاف۔ یہِ چھُس بہٕ ییٚمہِ موٗجوٗب ونان، ییٚمہِ ساتہٕ مختلف افکار وٕنکیٚن چھِ، بعض مسائل روزن برحق اختلافی، برحق۔ تتہِ چھےٚ اختلافٕچ گُنجٲیش۔ مگر ممبرن پٮ۪ٹھ گوٚژھ نہٕ تِتھ پٲٹھۍ اختلاف یُن پرنہٕ، أسۍ گژھو مسجدن منٛز تقسیٖم۔ بیٚیہِ سمجھٲیِو یہِ کتھ۔ بعض اجتہادی مسائل چھِ، یا وٕنکہِ کِس دورس منٛز ونہٕ بہٕ، وٕنکیٚن چھِ مثال میڈیکلس متعلق، حتیٰ کہِ یُس گٲڑۍ چلاوان چھُ، یعنی ٹرانسپورٹ، یہِ کنٹرول کرنہٕ خٲطرٕ چھِ ہتہٕ بٔدۍ مسائل وٕنکیٚن قانوٗنی یِمن سۄ حیثیت حٲصِل چھِ۔ اس لیے چھِ ساسہٕ بٔدۍ تِم جدید مسائل یِمن پٮ۪ٹھ مسلمان علماہن روشنی تراوٕنۍ چھےٚ۔ اور یِمن مسائل منٛز ہیٚکہِ کُنہِ ساتہٕ اختلاف، یِم اختلاف چھِ برحق۔ اختلاف روزِ نہٕ علماہن بعض اجتہادی مسائلن اندر، مگر ییٚتٮ۪ن قرآن واضح آسہِ، تتٮ۪ن گژھِ اختلاف روزُن۔ ییٚتٮ۪ن حدیث واضح آسہِ، تتٮ۪ن گژھِ نہٕ اختلاف روزُن۔ ییٚتٮ۪ن صحابن ہٕنٛز عمل موجود آسہِ، تتٮ۪ن گژھِ امتس منٛز اختلاف روزُن۔ یہِ چھِ أسۍ ونان اہم کتھ۔ مگر یِم اجتہادی مسائلن منٛز اختلاف تہِ روزن، یِم گٔژھ اختلاف چی جایہِ یِنۍ تھاونہٕ۔ امہِ اختلاف، مےٚ چھُ کٲنٛسہِ عٲلمس سۭتۍ کُنہِ مسلس اندر اختلاف، اتھ مسلس اندر چھِ اختلافٕچ گُنجٲیش۔ اختلاف کرنُک چھُ أمۍ سُنٛد حق، مگر احترامس گٔژھ نہٕ اکھ أکۍ سٕنٛز کمی یِنۍ، مگر اَسہِ چھُ احترامٕے راوُن۔ امیُک منفی اثر گوٚژھ نہٕ عوامس پٮ۪ٹھ پیوٚن۔ اتھ پٮ۪ٹھ گٔژھ نظر روزٕنۍ۔ أسۍ چھِ بسا اوقات مسائلن منٛز اختلاف کران، علماء ممبرن پٮ۪ٹھ کھالان، اور عوام اختلافُک شکار گژھان۔ اکھ مسلمان بیٚیِس مسلمانس سۭتۍ نفرت کران۔ ییٚمہِ ساتہٕ یِمن مولوی صٲبن کانٛہہ ترٛیٚیِم شخص دعوت چھُ دِوان کُنہِ وازوانس پٮ۪ٹھ، اِکوٹے کھٮ۪وان، اِکوٹے۔ یہِ چھُ خطرناک مسلہٕ۔ یعنی ژٕ کِتھ پٲٹھۍ چھُکھ ترٛامہِ منٛز تیٚلہِ أمِس سۭتۍ؟ اتھ منٛز چھَنہٕ قباحت، یہِ چھُ واریاہ اصل۔ ییٚلہِ ژٕ دعوتس پٮ۪ٹھ أکسٕے ترٛامہِ منٛز، أکسٕے ہالس منٛز بتہٕ چھُکھ کھٮ۪وان، گۄناہ چھُنہٕ۔ مگر یِہوٚے بٲے بنٛدُت ہیٚچھنٲوۍزِ عوام۔ ہے، یِم ہا چھِ عٲلمن پانہٕ ؤنۍ اختلاف، اتھ ہا چھےٚ گُنجٲیش۔ مگر تُہۍ مہ گٔژھِو اختلاف لحاظہٕ منتشر کینٛہہ۔ أسۍ منتشر، یِم پانہٕ ؤنۍ متحد۔ چھُ خطرناک درس یتھ امتس۔ عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، واریاہن مسائلن اندر چھُ أمِس روٗدمُت اختلاف حضرت زید بن ثابتس۔ دۄنوَے چھِ صحابۃ الکرام رضوان اللہ۔ اجتہادی مسئلہٕ ہیٚکہِ ٲسِتھ۔ أکِس عٲلمس چھےٚ نظر، بیٚیِس چھَنہٕ عٲلمس نظر اتھ پٮ۪ٹھ۔ یِتھ پٲٹھۍ اَسہِ گُزشتہٕ ہفتس اندر ووٚن۔ مگر اثرات گژھِ نہٕ اُمتس پٮ۪ٹھ غلط پیٚنۍ۔ یہِ اُمت گژھِ نہٕ مسلکن تہٕ مسجدن منٛز امہِ لحاظ تقسیٖم گژھٕنۍ۔ دۄن صحابن چھُ واریاہن مسائلن اندر اختلاف۔ رأى زيد بن ثابت يوما يركب دابته فأخذ برقابه يقود به۔ دپان، اکہِ دۄہ چھُ پننِس اوٗنٹس پٮ۪ٹھ، سوارِ پٮ۪ٹھ سوار حضرت زید بن ثابت رضی اللہ عنہ۔ أمِس کٔمِس سۭتۍ چھُ اختلاف؟ عبداللہ بن عباسس سۭتۍ۔ یہِ چھُ سوارِ پٮ۪ٹھ لاکم رٔٹِتھ اور پکان۔ اورٕ آو حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ، امہِ پتہٕ رٔٹ أمِس سوارِ ہٕنٛز راس، لاکم عبداللہ بن عباس۔ دوٚپُس، ژٕ چھُکھ امام۔ یا سبحان اللہ، یا سبحان اللہ۔ دوٚپُس، چٲنِس امہِ سوارِ ہٕنٛز لاکم رٹہٕ بہٕ، بہٕ کرٕ چٲنۍ خدمت، تاکہ میٲنِس دِلس اندر یُس چون عزت چھُ، سُہ گژھِ اُجاگر گژھُن۔ سُہ لوگُس وَنہِ، تنح یا ابن عم رسول اللہ۔ یہِ چھُ احترام۔ ہُہ چھُ لاکم رٔٹِتھ کٔمِس؟ زید بن ثابتس۔ تِکیازِ یہِ چھُ اُمتس اندر بوٚڑ بارٕ عٲلِم۔ امہِ علمُک احترام چھُ کرُن عبداللہ بن عباسس رضی اللہ۔ یہِ لاکم ہیٚژ زید بن ثابتن واپس، دوٚپُس، برونٛہہ پہن پکھ۔ یہِ لاکم ترٛاو یَلہٕ، یا ابن عم رسول اللہ۔ ابن عباس ووٚننس نہٕ، اے پیغمبر سٕنٛدِ پِتٕر بایہِ صلی اللہ علیہ وسلم۔ ژٕ رَٹکھٕ میٲنۍ لاکم، چون مقام چھُ میانہِ کھۄتہٕ تھوٚد۔ یا سبحان اللہ۔ اختلافو سۭتۍ ما رٲو اُمت؟ صحابہ ما کوٚر ضد پانہٕ ؤنۍ؟ وٕچھ کِتھ پٲٹھۍ دِژٕکھ مسیج عوامس، نوجوانس۔ اکھ چھُ دپان احترامس منٛز بہٕ رٹہٕ أمۍ سٕنٛز لاکم، بیٛاکھ چھُ دپان، اے پیغمبر سٕنٛدِ پیٚتٕر بایہِ، یہِ نہ چھُنہٕ مقام، چون مقام چھُ میانہِ کھۄتہٕ تھوٚد۔ أمۍ ترٛٲو نہٕ یَلہٕ أمِس یہِ لاکم کینٛہہ۔ پتہٕ چھُس ونان کہِ، هكذا أمرنا أن نفعل بعلمائنا وكبرائنا۔ بس اے زید بن ثابت، مےٚ ہا رٔٹ یہِ لاکم امہِ موٗجوٗب یُس ژےٚ علمُک عزت رۄبن عطا کوٚرمُت چھُ، یُس علمُک مقام چھُ اُمتس منٛز صحابن ہٕنٛدِس دورس منٛز۔ تِکیازِ اَسہِ اوس حُکُم کران محمد رسول اللہ، پننٮ۪ن علماہن ٲسۍزیو عزت کران، پننٮ۪ن بڑٮ۪ن ہُنٛد وقار ٲسۍزیو محفوٗظ تھاوان۔ مےٚ چھُس تٔتھۍ سُنتس پٮ۪ٹھ عمل کٔرِتھ۔ فرماس کہِ فقال زید، زید چھُ سوارِ پٮ۪ٹھ، ابن عباسن ما مٲنۍ یہِ لاکم ترٛٲومٕتۍ۔ نس ارنی یدک، فاخرج ابن عباس یدہ فقبلها زید۔ دوٚپنس زید، زید بن ثابتن ووٚنُس، ہے عبداللہ بن عباس، ژٕ ہسا یہِ پنُن دستہِ مبارک برونٛہہ پہمتھ۔ یتھ لاکمہِ تھپھ چھُنہ کران عبداللہ بن عباس، زید بن ثابت چھُ ونان، یہِ اتھٕ تُل تہٕ تھوٚد۔ امہِ پتہٕ نیوٗنس دستہِ مبارک برونٛہہ کُن۔ امہِ پتہٕ چھُ زید بن ثابت عبداللہ بن عباسس بوسہٕ کران۔ ہُم کیٛاہ ووٚننس؟ اسہِ چھُ ووٚنمُت پیغمبرن، زِٹھٮ۪ن ٲسِو عزت کران، عٲلمن ٲسِو عزت کران۔ دوٚپُس، ہکذا امرنا۔ ژٕ چھُکھ ونان پیغمبرن ووٚن زِٹھٮ۪ن عزت کرُن، عٲلمن عزت کرُن۔ اسہِ تہِ اوس پیغمبر ہیٚچھناوان۔ ہکذا امرنا ان نفعل باہل بیت نبینا صلی اللہ علیہ وسلم۔ اسہِ تہِ اوس پیغمبر ونان کہِ اہلِ بیتن ٲسۍزیو عزت کران۔ ژٕ چھُکھ اہلِ بیتو منٛز۔ اختلاف پننہِ جایہِ، مگر اُمتس دِوان درس، تُہۍ روٗزیو متحد۔ بسا اوقات چھِ مسٲیلن اندر اختلافس گُنجٲیش آسان۔ یہِ گوٚو نہٕ بتہٕ اِکوٹے کھیوٚن، لوٗکن اندر اختلاف ترٛاوُن۔ نہ، لوٗکن ہووُکھ کہ عبداللہ بن عباسس تہٕ زید بن ثابتس چھُ مسٲیلن منٛز اختلاف، مگر اس کے باوجود چھُ اکھ أکِس عزت کران۔ یعنی ییٚمہِ دُنیا درٛامُت چھُ حضرت زید بن ثابت رضی اللہ، عبداللہ بن عباس اوس اَمہِ ساتہٕ زِندَے۔ دَپان، ییٚمہِ ساتہٕ زید بن ثابت دفن کوٚرُکھ، اَمہِ پتہٕ ووٚنُکھ، "هكذا يذهب العلم۔" نہ صحابہ، تۄہہِ چھا پَے یہِ کُس شخص درٛاو؟ یہِ نہ درٛاو نہٕ زید بن ثابت، یہِ ہا درٛاو علم ییٚتہِ۔ نہ چھِ بعض لیکھان، فرماوان کہ "اليوم دفن علم كثير۔" تۄہہِ نہ کوٚروٕ نہٕ زید بن ثابت دفن کینٛہہ، بلکہ تۄہہِ کوٚروٕ نہٕ علمُک خزانہٕ تہِ آز دفن۔ یا سبحان اللہ۔ صحابن کوتاہ عزت آسہِ أمۍ سُنٛد بڑیومُت۔ اختلاف نہ گوٚژھ نہٕ اَسہِ تقسیٖم کرُن اُمتس، جماعتس، مسجدن، نوجوانن۔ لیکن گژھان چھُ تی۔ قرآنِ مجیٖد اکھ تہِ پران، بیٛاکھ تہِ پران۔ اکھ دپان، بہٕ چھُسے بیٚیہِ أمۍ سُنٛد فالوور، بیٛاکھ دپان، نہ، أسۍ چھِنہٕ یہِ مانان، أسۍ گٔے فلٲنۍ مولوی سٕنٛدۍ فالوور۔ ہُہ تہِ پران قرآن، یہِ تہِ پران قرآن۔ پانہٕ مُمکِن کیٛاہ آسہِ یِمن حالت، مگر ییٚتہِ نوجوان دۄہ کھۄتہٕ دۄہ منتشر گژھان۔ یہِ چھُ سُہ نوجوانن ہُنٛد طبقہٕ، یِم دیٖن پسنٛد ییٚتہِ ماننہٕ یِوان، یِم نماز پران، دیٖنس سۭتۍ محبت تھاوان۔ تِم چھِ منتشر۔ یِم نہٕ مسجدٕے زانن، تِہُنٛد چھُنہٕ حالٕے وٕنکیٚن کینٛہہ۔ تِہُنٛد حال کیٛاہ وَنو، یُس نہٕ بیان یی ممبرن پٮ۪ٹھ کَرٕ۔ یعنی دیٖندار، دیٖن پسنٛد، اسلام پسنٛد، اسلامس سۭتۍ محبت تھاون وول اور اسلامس پٮ۪ٹھ عمل کرن وول، یہِ تہِ چھُ منتشر۔ ییٚلہِ ممبرسٕے پٮ۪ٹھ منتشر کوٚر مولوی صٲبن، یہِ کیٛاہ مُتحد کُنہِ جایہِ گٔژھِتھ؟ پتہٕ کُس کرٮ۪س؟ ٲخری آس چھِ آسان ممبر، ٲخری مرجع چھُ قرآن۔ امہِ پتہٕ چھُ عالمِ دیٖن یُس یہِ قرآنِ مجیدٕچ وضاحت برونٛہہ کنہِ تھاوان چھُ۔ ییٚلہِ یِہوٚے منتشر کران چھُ، اتھ پودس ہیٚکیٛاہ کانٛہہ مُتحد پتہٕ تھٲیِتھ؟ لیکن تۄہہِ تہِ چھو نوجوانن ذمہٕ دٲری۔ ییٚلہِ بہٕ آسہٕ نا ممبرس پٮ۪ٹھ یِوان، امہِ پتہٕ مسجدس اندر آسہِ اجتماع باسان، برونٛہہ کنہِ ٲسۍ یِوان، مولوی صٲب، یہِ مسلہٕ پوٚرُتھ قرآنِ مجیدس اندر کتہِ ثبوت؟ پیغمبرن کتٮ۪ن فرموو یہِ صلی اللہ علیہ وسلم؟ اگر مےٚ ووٚن میٲنۍ مولوی صٲبن چھُ یہِ کوٚرمُت، امیُک معنی گوٚو یہِ چھُ فراڈ۔ یہِ لفظ چھُ مُشکل ممبرس پٮ۪ٹھ وَنُن، غلط کیٛاہ رائے؟ أسۍ چھِ فلان جماعتس سۭتۍ تعلق تھاوان۔ ہے، مےٚ نہ حظ پرٛژھُے نہٕ ژٕ جماعت، بہٕ چھُسے وَنان قرآن تہٕ حدیث، مےٚ وَن تہِ۔ اَن اسلام کتہِ آو؟ اصل کتہِ چھُ؟ اگر أمۍ اَمہِ ساتہٕ جماعت ژےٚ ؤنہِ، بہٕ چھُسے فلٲنۍ سکالرس فالو کران، بہٕ چھُس فلٲنۍ مسلکس سۭتۍ تعلق تھاوان، امیُک معنی گوٚو أمۍ سٕنٛز اساس چھِ کمزور۔ یہِ گوٚژھ وَنُن کہِ بہٕ چھُس امام احمد بن حنبلس احترام کران، ابو حنیفہس احترام کران رحمت اللہ علیہ۔ بہٕ چھُس امام ابو حنیفہ ساروی کھۄتہٕ اُمتس اندر، ائمہ اربعہ اندر ساروی کھۄتہٕ بوٚڑ امام مانان۔ شافعی ونن شافعیس۔ مگر ییٚمہِ ساتہٕ دیٖنس متعلق بہٕ سوال کرے، ژٕ گژھو نہٕ ما قال اللہ وما قال رسول اللہ۔ مولوی صٲب، یہِ ژےٚ پوٚرُتھ، تَلہٕ حظ صحابن ہٕنٛز عمل چھا اَتھ پٮ۪ٹھ روٗزمٕژ؟ ییٚلہِ یہِ منہج تۄہہِ نوجوانن تہِ بانیو، تیٚلہِ ہیٚکِو نہٕ تُہۍ تہِ منتشر گٔژھِتھ، تۄہہِ ہیٚکہِ نہٕ کٕہٕنۍ عٲلِم منتشر کٔرِتھ۔ کیٛازِ تۄہہِ چھُ اساس موٗجوٗد، تۄہہِ چھُ اساس صحیح کہِ قرآن چھُ دیٖن، حدیث چھُ دیٖن، صحابن ہٕنٛز عمل چھِ دیٖن۔ تیٚلہِ ہیٚکہِ نہٕ تۄہہِ تہِ دھوکہٕ لٔگِتھ۔ أسۍ گژھن فالوور أچھ ؤٹِتھ بنٕنۍ کینٛہہ۔ عٲلمس سۭتۍ محبت کرُن، یہِ گژھِ چانہِ ایٖمانُک حصہٕ روزُن۔ امامن ہُنٛد احترام تہٕ عزت کرُن، یہِ گژھِ چانہِ منہجُک اہم پوینٹ روزُن۔ لیکن دیٖن گژھِ تی آسُن، ما قال اللہ وما قال رسول۔ یہِ رۄبن ووٚن، یہِ رۄبہٕ سٕنٛدۍ رسوٗلن ووٚن، یہِ دلیٖل ٲسۍ زِ پرن وٲلِس منٛگان۔ دَپہِ ہا، نہ حظ، أسۍ چھِ ٹھیٖک، مسلک کیٛاہ گوٚو تہٕ مولوی صٲب کیٛاہ گوٚو، مگر دیٖن چھُ اکھ رۄبہٕ سُنٛد کلام، بیٚیہِ چھِ پیغمبر سٕنٛز تفسیٖر۔ بیٚیہِ ٲسۍ تَمہِ ساتہٕ عمل کرن وٲلۍ صحابہ، ڈائریکٹ یِم قرآن تہٕ حدیث ٲسۍ پیغمبرس نِش رٹان۔ فرماوکھ کہِ الیوم دفن العلم الکثیر۔ ابن عباس چھُکھ ونان کہِ یہِ نہ کوٚروٕ نہٕ تۄہہِ دفن زید بن ثابت کینٛہہ، بلکہِ یہِ ہا کوٚروٕ علمُک خزانہٕ تۄہہِ حظ دفن۔ یِمو یہِ کتھ بوٗزمٕژ آسہِ، تِمن کوتاہ عزت آسہِ بڑیومُت دِلن اندر صحابن ہٕنٛز۔ یہِ چھِ سٲری آسو منٛگان اور منٛگان تہِ چھِ أسۍ۔ مگر رۄبس پروردگار، یُس یہِ اہم چیٖز چھُنہ دعا، اهدنا الصراط، پروردگار، مےٚ حظ، کیٛازِ بہٕ چھُس ممبرن پٮ۪ٹھ اکھ ونان اکھ کتھ، بیٛاکھ ونان، بہٕ چھُس پریشان گوٚمُت۔ وۄنۍ کر مےٚ پنٕنۍ رہنمٲیی عطا۔ مگر رۄب چھُ ونان، رہنمٲیی چھےٚ نہ ضوٚرتھ، تیٚلہِ ؤنۍ زِ صراط الذین انعمت۔ پروردگار، مےٚ کٔرۍ زِ سۄ صراط عطا تِمن لوٗکن ہٕنٛز یِمن پٮ۪ٹھ ژےٚ انعام عطا چھِ کٔرمٕتۍ۔ تِم کم ٲسۍ؟ صحابہ کرام۔ مسلکن ہٕنٛدۍ اختلاف مۄکلان أتی۔ اللہ تعالیٰ چھُ منٛگان، پروردگار اَسہِ کر فہمِ قرآن عطا، رۄبا اَسہِ کر فہمِ سُنت عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔